أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. گرامر کِس سلسلس منٛز ٲسۍ أسۍ بیان کران علمِ نحو کِس سلسلس منٛز۔ علمِ نحو دپیاو اَسہِ راتھ کیٛاہ گوٚو؟ علمِ نحو گوٚو سُہ علم یتھ منٛز ہیٚچھان چھُ اکھ انسان جملہٕ بناوُن تہٕ کلام کرُن۔ عربی زبٲنۍ منٛز چھِ گرامرس مختلف حصہٕ آمٕتۍ کرنہٕ۔ اکھ حصہٕ چھُ یتھ زن دپان چھِ علمِ صرف یا قواعدُ الصرف۔ بیٛاکھ حصہٕ چھُ یتھ زن دپان چھُ علمِ نحو یا قواعدُ النحو۔ علمِ یتھ یُس زن أسۍ انشاءاللہ بیان یُس أسۍ کران چھِ، سُہ چھُ قواعدُ النحو یا علمُ النحو۔ علمِ نحو کیٛاہ گوٚو؟ علمِ نحو گوٚو سُہ علم، علمِ نحو گوٚو سُہ علم، ییٚمہِ علمہٕ کہِ مدتہٕ سۭتۍ اکھ انسان عربی زبٲنۍ منٛز ہیٚچھان چھُ جملہٕ تہٕ کلام کرُن۔ یعنی علمِ نحو گوٚو تِم اصوٗل، تِم ضوابط، سُہ علم ییٚمہِ کہِ مدتہٕ سۭتۍ الفاظ رلاوٕنۍ تہٕ جملہٕ بناوُن چھُ ہیٚچھان انسان۔ توٚرا فِکرِ؟ اتھ چھِ دپان أسۍ عربی زبٲنۍ منٛز علمِ نحو۔ اور امہِ پتہٕ ونیاو اَسہِ یِم بُنیٲدی چیٖز گۄڈٕنیتھ ضروٗرت لگن عربی زبٲنۍ منٛز۔ سُہ گوٚو عربی زبٲنۍ منٛز چھِ حرکت، حرکت چھِ ونان زبر، زیرِ تہٕ پیشس۔ تہٕ متحرک چھِ دپان تتھ حرفس یتھ پٮ۪ٹھ حرکت آسہِ، یا زبر آسہِ، یا زیر، یا پیش، تتھ دپو متحرک۔ اور یِتھے کٔنۍ تنوین، تنوین چھِ دپان دو زبر، دو زیر، دو پیش، یعنی ڈبل حرکت چھِ دپان تنوین۔ یِتھے کٔنۍ سکوٗن، سکوٗن چھِ دپان عربی زبٲنۍ منٛز، یعنی حرکت نہ آسُن، زبر، زیر یا پیش نہ آسنس چھِ دپان سکوٗن۔ اور یتھ پٮ۪ٹھ سکوٗن آسہِ، تتھ چھِ دپان ساکن، تتھ چھِ دپان ساکن۔ عربی زبٲنۍ منٛز چھِ فتحہ دپان زبرِ، اور یتھ حرفس پٮ۪ٹھ یہِ فتحہ یعنی زبر آسہِ، تتھ چھِ دپان مفتوح، تتھ چھِ دپان مفتوح۔ تہٕ عربی زبٲنۍ منٛز چھِ کسرہ دپان زیرِ، اور یتھ حرفس زیر آسہِ، تتھ حرفس چھِ دپان مکسور۔ اور پیشس چھِ عربی زبٲنۍ منٛز دپان ضمہ، اور یتھ حرفس پیش آسہِ، تتھ چھِ دپان مضموم، تتھ حرفس دپان مضموم۔ اور یِتھے کٔنۍ دپیاو اَسہِ، انسان یہِ کینٛژھا ٲسہٕ منٛز بولان چھُ، تتھ چھِ دپان لفظ، تتھ چھِ دپان لفظ۔ اَسہِ دپیاو لفظُک ڈکشنری معنی گوٚو پھینکنا، چھکُن۔ انسان ٲسہٕ منٛز یۄس آواز نٮ۪بر چھُ چھکان، اوے چھِ اتھ تہِ دپان لفظ۔ لفظُک لفظی معنی، ڈکشنری منٛز معنی گوٚو پھینکنا، چھکُن۔ اچھا، کانٛہہ تہِ چیٖز چھکُن۔ چوٗنٛکہِ ٲسہٕ منٛز یۄس أسۍ آواز چھِ نٮ۪بر ترٛاوان، نٮ۪بر چھکان، تتھ تہِ چھِ دپان لفظ۔ اور یۄس یہِ ٲسہٕ منٛز آواز چھِ أسۍ نٮ۪بر کران، تتھ چھِ چوٗنٛکہِ زٕ قٕسم۔ اکھ گوٚو سۄ یتھ معنی چھُ آسان، بیٛاکھ گوٚو سُہ یتھ نہٕ معنی چھُ آسان کینٛہہ، با معنی تہٕ بے معنی۔ اگر ٲسہٕ منٛز سۄ کتھ کٔر، یۄس آواز کٔر، مگر تتھ چھُ معنی، تیٚلہِ دپوس با معنی، یا دپوس موضوع، نہ دپوس مستعمل۔ کیٛاہ دپوس؟ مستعمل۔ اور بیٛاکھ گوٚو، یۄس آواز انسان ٲسہٕ منٛز کرِ، مگر معنی آسٮ۪س نہٕ، معنی آسٮ۪س نہٕ کینٛہہ، تتھ دپو أسۍ، معنی آسٮ۪س نہٕ کینٛہہ، تتھ دپو أسۍ بے معنی یا مہمل، نتہٕ غیر موضوع، نتہٕ غیر مستعمل۔ بے معنی، مہمل، غیر مستعمل یا غیر موضوع، یتھ نہٕ معنی آسہِ کینٛہہ۔ یتھ نہٕ معنی چھُ کینٛہہ، سُہ مۄکلیو تیٚلہِ أتنی۔ امہِ پتہٕ روٗز باقٕے پتہٕ موضوع، یعنی مستعمل، یُس استعمال چھُ یِوان گژھان روزمرہ زندگی منٛز۔ یُس یہِ موضوع چھُ، اتھ موضوعس چھِ زٕ قٕسم۔ یہِ موضوع گوٚو یۄس ٲسہٕ منٛز آواز نیرِ، بیٚیہِ آسٮ۪س معنی۔ یہِ کینٛژھا ونہِ انسان ٲسہٕ سۭتۍ اور بیٚیہِ آسٮ۪س معنی، تتھ دپو موضوع۔ اتھ تہِ چھِ وۄنۍ زٕ قٕسم۔ اکھ گوٚو یۄس ٲسہٕ منٛز آواز درٛاے مگر سنگل وٲڈ چھُ، اکُے وٲڈ چھُ، تتھ دپو، یۄس ٲسہٕ منٛز آواز نیرِ مگر اکُے وٲڈ آسہِ، سنگل وٲڈ آسہِ، تتھ دپو مفرد یا کلمہ، مفرد یا کلمہ۔ اچھا، بیٛاکھ گوٚو، ٲسہٕ منٛز درٛاے آواز مگر اَکہِ کھۄتہٕ زیادٕ وٲڈ چھِ، کمپاؤنڈ وٲڈ چھِ، کمبینیشن آف وٲڈز چھِ، تتھ دپو مرکب۔ ٲسہٕ منٛز آواز، معنی تہِ چھُس، مگر اَکہِ کھۄتہٕ زیادٕ وٲڈ چھِ، تتھ دپو مرکب، تتھ دپو أسۍ مرکب۔ اچھا، اور آز یُس زن أسۍ مزید برونٛٹھ کُن بیان کرو، سُہ گوٚو یُس یہِ مفرد چھُ وۄنۍ، یتھ زن بیٛاکھ ناو چھُ کلمہ، یتھ زن بیٛاکھ ناو چھُ کلمہ۔ اتہِ پٮ۪ٹھ کرو أسۍ انشاءاللہ برونٛٹھ کُن بیان۔ کلمہ یُس زن لفظ چھُ عربی زبٲنۍ منٛز، عربی ڈکشنری منٛز کلمہ چھُ، کلمہ چھُ عربی زبٲنۍ ہُنٛد وٲڈ۔ امیُک ڈکشنری منٛز معنی گوٚو زخمی کرنا۔ کیٛاہ کرنا؟ کلمہ ہُک معنی گوٚو زخمی کرنا۔ اتھ کلمہس کیٛازِ چھِ ونان کلمہ؟ تِکیٛازِ کلمہ گوٚو یہِ کیٛاہ سا انسان ٲسہٕ سۭتۍ ونہِ، اتھ تہِ چھِ دپان کلمہ۔ تِکیٛازِ یِتھ کٲٹھۍ یۄس یہِ انسان ٲسہٕ سۭتۍ کتھ چھُ کران، امہِ سۭتۍ چھُ کٲنٛسہِ ہُنٛد دِل زخمی تہِ گژھان۔ یِتھ کٲٹھۍ تلوارِ سۭتۍ زخمی چھُ کانٛہہ گژھان، یِتھے کٲٹھۍ یہِ کینٛژھا انسان ونان چھُ زبٲنۍ سۭتۍ، اگر نہٕ سُہ سوٗنٛچِتھ سمجھِتھ ونہِ کینٛہہ، بیٚیہِ سُنٛد خیال تھٲوِتھ ونہِ کینٛہہ، تمہِ سۭتۍ چھُ بیٚیہِ سُنٛد دِل زخمی تہِ گژھان۔ امی موٗجوٗب چھِ اتھ عربی زبٲنۍ ڈکشنری منٛز اتھ کلمہس ونان زخمی۔ زخمی، زخمی ہونا یا زخمی کرنا۔ کلمہ۔ یُس یہِ کلمہ چھُ وۄنۍ، کلمہ گوٚو یُس ٲس منٛز آواز درٛاے، معنی چھُس اَکُے وٲڈ، اکھ single meaningful word, single meaningful word، اتھ دپو أسۍ کلمہ۔ اتھ کلمہس چھِ عربِکس منٛز وۄنۍ ترٛےٚ قٕسم۔ یعنی عربِکس منٛز یِم پارٹس آف سپیچ چھِ، تِم چھِ ترٛےٚ۔ یعنی دوٚیمٮ۪ن الفاظن منٛز، یُس تہِ تۄہہِ وٲڈ عربی زبٲنۍ منٛز وٕچھِو، سُہ آسہِ یِمو ترٛیٚیو منٛز کُنہِ نتہٕ کُنہِ سۭتۍ تعلق تھاوان۔ امہِ نٮ۪بر آسہِ نہٕ کٕہٕنۍ تہِ وٲڈ۔ یا آسہِ اسم، نتہٕ آسہِ فعل، نتہٕ آسہِ حرف۔ کلمہس چھِ ترٛےٚ قٕسم، اسم، فعل تہٕ حرف۔ انگلشس منٛز یُس زن چھُ ناوُن، انگلشس منٛز یاد تھاوُن یِم، انگلشُک ناوُن، انگلشُک پروناوُن، انگلشُک ایڈجیکٹِو، انگلشُک ایڈورب، انگلشُک انٹرجیکشن۔ یِم پانٛژھ چھِ، یِمن پانٛژوٕنی چھِ عربِکس منٛز یِکوٹے دپان اسم۔ یہِ توٚر فِکرِ؟ انگلشس منٛز یتھ ناوُن چھِ ونان، یتھ پروناوُن چھِ ونان، یتھ ایڈجیکٹِو چھِ ونان، یتھ ایڈورب چھِ ونان، یتھ انٹرجیکشن چھِ ونان، یِمن پانٛژن چیٖزن چھِ یِکوٹے عربی زبٲنۍ منٛز دپان کیٛاہ؟ اسم۔ اور عربی زبٲنۍ منٛز چھِ اسم دپان کتھ؟ کُنہِ تہِ چیٖزٕ کِس، جایہِ ہٕنٛدِس، شخصہٕ سٕنٛدِس، حیوان سٕنٛدِس ناوس یا صفتس۔ ٹھیٖک چھا؟ اکھ ڈیفینیشن گٔے یہِ سمپل، کُنہِ تہِ چیٖزُک، جایہِ ہُنٛد، شخصہٕ سُنٛد ناو یا صفت۔ نمبر اکھ ڈیفینیشن۔ بیٛاکھ ڈیفینیشن گٔے یہِ، اسم گوٚو سُہ وٲڈ، یُس وٲڈ پنُن معنی پانے دی، بیٚیِس پٮ۪ٹھ آسہِ نہٕ معنی دِنہٕ کِس سلسلس منٛز ڈِپینڈ کران، دارومدار تھاوان کینٛہہ۔ بیٚیہِ کیٛاہ؟ بیٚیہِ آسٮ۪س نہٕ وقت موٗجوٗد۔ کٔژ؟ اسم گوٚو سُہ چیٖز، سُہ وٲڈ، یُس پنُن معنی پانے دی۔ بیٚیہِ کیٛاہ؟ وقت آسٮ۪س نہٕ موٗجوٗد، تتھ وٲڈس دپو اسم۔ ٹھیٖک چھا؟ تتھ منٛز آسہِ نہٕ کانٛہہ زمانہٕ، ترٛیٚیو زمانو منٛز، زمانہ ماضی، حال تہٕ مستقبل، یِمو منٛز آسٮ۪س نہٕ کانٛہہ تہِ زمانہٕ موٗجوٗد، تتھ دپو أسۍ اسم۔ مثال کے طور پر، رجل، رجل، رجل میٖنز آدمی، مرد۔ اتھ چھُ معنی، مگر وقت تہِ چھُس نہٕ بیٚیہِ۔ یہِ چھُ پنُن معنی پانے دِوان، امیُک معنی چھُ پانے فِکرِ تران۔ بیٚیہِ وقت تہِ چھُنہٕ موٗجوٗد کینٛہہ، اگر بہٕ تیٚلہِ اسم۔ یہِ چھُ بیٚیہِ ناو یِتھ کٲٹھۍ تہِ اگر فِکرِ ترِ۔ علم، علم۔ مفتاح گٔے چابی، کونٛز۔ کراسة، کراسة گٔے کاپی۔ کراسة۔ قلم گوٚو قلم۔ أرض زمیٖن، سماء آسمان۔ یِم سٲری وٲڈ چھِ کُنہِ چیٖزٕکۍ یا جایہِ ہٕنٛدۍ یا شخصہٕ سٕنٛدۍ یا جگہٕکۍ ناو یا صفت۔ اچھا، بیٚیہِ کیٛاہ؟ نتہٕ دپو دوٚیمٮ۪ن الفاظن منٛز، یِم سٲری وٲڈ چھِ پنُن معنی پانے دِوان، بیٚیہِ چھُکھ نہٕ زمانہٕ موٗجوٗد، اس لیے گٔے یِم سٲری وٲڈ اسم۔ اس لیے چھِ یِم سٲری وٲڈ اسم۔ یہِ توٚر فِکرِ؟ امہِ پتہٕ چھُ بیٛاکھ فعل۔ فعل گوٚو سُہ وٲڈ یُس پنُن معنی پانے دی، نمبر اکھ۔ مگر بیٚیہِ آسٮ۪س ترٛیٚیو زمانو منٛز کانٛہہ زمان لبنہٕ، تتھ دپو أسۍ فعل۔ گوٚو فعلس چھِ زٕ چیٖز۔ فعل گوٚو سُہ وٲڈ یُس پنُن معنی پانے دی، بیٚیہِ آسٮ۪س وقت موٗجوٗد، زمان موٗجوٗد، تتھ دپو أسۍ فعل۔ نتہٕ دوٚیمٮ۪ن الفاظن منٛز سُہ وٲڈ یتھ منٛز کامہِ ہُنٛد ذِکر آسہِ، بیٚیہِ آسٮ۪س وقت موٗجوٗد، یُس ونان آسہِ کٲم گٔیا پتھ کُن، چلان چھا یا برونٛٹھ کُن سپدِ، تتھ وٲڈس دپو فعل۔ مثال کے طور پر، علم، علم گوٚو اس نے جانا، گوٚو تٔمۍ چھُ پتھ کُن زونمُت۔ یعلم، وہ جانتا ہے یا جانے گا۔ نصر، اس نے مدد کی۔ ینصر، وہ مدد کرتا ہے یا کرے گا۔ کسب، اس نے کمایا۔ یکسب، وہ کماتا ہے یا کمائے گا۔ گوٚو یِم سٲری وٲڈ یِم زن چھِ، یِمن منٛز چھُ، یِم چھِ پنُن وٲڈ، پنُن میٖنِنٛگ پانے دِوان، بیٚیہِ چھُ وقت موٗجوٗد، اس لیے دپو یِمن فعل۔ یا دوٚیمٮ۪ن الفاظن منٛز ونو، یِمن منٛز چھُ کامہِ ہُنٛد ذِکر، بیٚیہِ چھُس وقت ذِکر، اس لیے گٔے یِم فعل۔ فعلس چھِ انگلشس منٛز دپان ورب۔ اور امہِ پتہٕ حرف۔ حرف گوٚو سُہ وٲڈ یُس پنُن معنی پانے چھُنہٕ دِوان کینٛہہ۔ ییٖتِس کالس نہٕ یہِ باقین وٲڈن سۭتۍ رلہِ، تیٖتِس کالس ہیٚکہِ نہٕ یہِ پنُن معنی ظٲہِر کٔرِتھ، امیُک معنی ترِ نہٕ تیٖتِس کالس فِکرِ کینٛہہ۔ بیٚیہِ اتھ منٛز تہِ چھُنہٕ ٹایم لبنہٕ یِوان کینٛہہ۔ دوٚیمٮ۪ن الفاظن منٛز حرف گوٚو سُہ وٲڈ، یُس نہ اسم آسہِ، نہ آسہِ فعل، سُے چھُ تیٚلہِ حرف۔ یعنی حرف گوٚو سُہ وٲڈ یُس رلاونس منٛز مدد چھُ کران، اسمس تہٕ فعلس رلاونٕچ کوٗشش چھُ۔ حرفس منٛز چھُ انگلشُک یِوان کیٛاہ؟ کنجنکشن، پریپوزیشن تہٕ آرٹیکلز۔ امِچ مثال گٔے من۔ من گوٚو سے۔ دۄہس راتس ونو من، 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 من۔ امیُک معنی ترِ فِکرِ۔ یہِ ترِ تیٚلہِ فِکرِ، ییٚلہِ یہِ پٔتمٮ۪ن یا برٛونٛٹھمٮ۪ن سۭتۍ رلاوُن، اسمس فعلس سۭتۍ رلاوُن۔ الی، الی گوٚو طرف یا کُن۔ فی گوٚو میں۔ اچھا۔ مثال، اولئک علی ھدی من ربہم، وہی لوگ اپنے رب کی طرف سے ہدایت پر ہیں۔ اتھ منٛز آو علی، علی چھُ رلاوان اولئک ہس تہٕ ھدی۔ یِتھے کٔنۍ ھدیس تہٕ ربہمس چھُ رلاوان من۔ گوٚو یہِ من تہٕ علی چھُ حرفِ جار اتہِ نَس، حرف۔ یہِ توٚر فِکرِ۔ وآخر دعوانا أن الحمد لله رب العالمين، والسلام عليكم ورحمة الله وبركاته.